ٹاٹھیو درشکو، بہٕ جتندر جوتشی بیٚیہِ اَکہِ لَٹہِ تُہنٛدِس خدمتس منٛز حٲضِر، پروگرام اکھ زان اکھ پہچان۔ ٹاٹھیو درشکو، أسۍ چھِ وِزِ وِزِ تۄہہِ سانٮ۪ن یِم زَن سٲنِس سماجس منٛز چھِ، چاہے تِم رائٹر چھِ، سوشل ایکٹیوسٹ چھِ یا کانٛہہ تہِ آرٹسٹ چھُ، تِہُنٛد تۄہہِ سۭتۍ روٗبروٗ کرناوان، یِمو زَن سٲنِس سماجس کینٛہہ دیُت چھُ۔ یِتھے کٔنۍ چھِ أتھۍ سلسلس منٛز أزِکۍ سٲنۍ مہمان شری چمن پنجوری جی۔ ؤلِو، آز گژھو یِمنٕے روٗبروٗ تہٕ یِمنٕے پرٛژھو یِہنٛزِ جیٖونی مُتعلِق۔ پنجوری جی مہراج، تُہُنٛد گُلۍ زِنگٲرِس نمسکار تہٕ سواگت سٲنِس یَتھ پروگرامس منٛز۔ مےٚ مہراج چھُ ناو چمن لال۔ بہٕ چھُس اصلی شُپینُک روزن وول۔ شُپین ترٛاپر پوٗر چھِ وَنان تَتھ۔ پنجوری چھُ مےٚ قلمی ناو، چمن پنجوری۔ کیٛازِ پینزُر چھُ سانہِ گامُک اصلی ناو، تَمہِ چی اکھ پٔتۍ چھِ ترٛاپر پوٗر۔ تہٕ بہٕ مہراج چھُس لۄکچار پٮ۪ٹھَے لیکھان کران، کٲشِر پٲٹھۍ، اُردو پٲٹھۍ تہِ چھُس بہٕ لیکھان کران۔ مےٚ چھِ وٕنیُک تام زٕ کِتاب تصنیٖف کَرِمَژٕ، تہٕ مواد چھُ واریاہ کینٛہہ موٗجوٗد تہِ، یُس زَن چھپاوُن لایق چھُ، تہٕ مگر وٕنہِ چھُ مےٚ نِش یِتھَے کٔنۍ پٮ۪تھ کینٛژھو وجوٗہاتو کِنۍ۔ البتہ کینٛہہ مٹیٖریل چھُ میون لۄکچارَس منٛز کینٛہہ ضایع تہِ گوٚمُت، یَتھ زَن بدل وجوٗہات گٔے۔ تہٕ وٕنکیٚنَس تہِ چھُس بہٕ، مطلب، ترٛٮ۪ن تنظیٖمَن سۭتۍ، ترٛٮ۪ن لِٹریری آرگنایزیشنَن سۭتۍ چھُس بہٕ کٲم کران وٕنکیٚنَس تہِ۔ اچھا۔ یَتھ منٛز سمپرتی چھِ، سمپرتی سمن بل، بیٚیہِ چھُ ناگراد ادبی سنگم، تہٕ بیٚیہِ چھُ مہراج وٕنکیٚنَس یہِ ینگ رائٹرز گلڈ، اچھا۔ تَتھ سۭتۍ تہِ چھُس وابستہٕ۔ بیٚیہِ اوس اَسہِ بیٛاکھ اَکھ تنظیٖم بنٲومٕژ ڈاکٹر بھوٗشن لال کول، سۄرگیہ ڈاکٹر بھوٗشن لال کول صٲبَن، ناگراے۔ اچھا، اچھا۔ تہٕ وٕنکیٚنَس چھُ سُہ ویسے کووِڈ وجہ کِنۍ بِہِتھٕے، تَتھ منٛز چھُنہٕ آن لاین پروگرام چلان کینٛہہ۔ باقین ترٛٮ۪ن آرگنایزیشنَن سۭتۍ چھِ أسۍ آن لاین پروگرام وٕنکیٚنَس چلاوان۔ اچھا۔ مہراج، مےٚ ؤنۍ تو ییٚمہِ زَن اَکھ کَتھ تۄہہِ زِ، مطلب، لیکھُن، یہِ چھُنہٕ، مطلب، کانٛہہ تُلہِ یِتھَے کٔنۍ قلم تہٕ لوگ تٔمۍ لیکھُن، یہِ چھُ بَڑٕ اَکھ، مطلب، اَتھ مُتعلِق چھُ بَڑٕ وِچار پٮ۪وان کَرُن، اَتھ مُتعلِق گژھِ ایجوکیشن آسٕنۍ، تیُتھ نالیج آسٕنۍ۔ مےٚ ؤنۍ تو، یُتھُے تۄہہِ یہِ لیکھنُک وِچار آو، مطلب، تۄہہِ کر کوٚروٕ یہِ سٹارٹ تہٕ تُہٕنٛدِس منَس منٛز کیٛاہ وِچار اوس تَمہِ ساتہٕ زِ بہٕ ہٮ۪کہٕ لیٖکھِتھ، بہٕ تُلہٕ قلم، مطلب، بیٚیہِ تہِ کِتاب؟ مےٚ باسان، یہِ مہراج چھُ گاڈ گِوٕن گِفٹ۔ اگر پنٕنۍ قٲبلیت وَنو، سۄ گٔے چھِ الگ چیٖز۔ کیٛازِ اگر بہٕ وَنہٕ کہِ بہٕ چھُس نہٕ تیوٗت ایجوکیٹڈ نفر کینٛہہ تہِ۔ مےٚ چھِ پُلیٖسَس منٛز سٔروِس کٔرمٕژ 40 ؤرِیَن۔ اچھا، ٹھیٖک۔ بہٕ چھُس sub inspector, senior sub inspector retire گوٚمُت 1998 منٛز۔ اچھا۔ توٚتام ٲس مےٚ 40 ؤری کٔرمٕژ نوکری۔ اَتھ نوکری دوران اوس نہٕ اَسہِ تیوٗت موقعہٕ فراہم سپدان کینٛہہ لیکھنہٕ خٲطرٕ۔ اچھا۔ مگر تَمہِ پَتہٕ تہِ، ییٚمہِ وقتہٕ، کُنہِ وقتہٕ تہِ بھگوانٕے اوس زیٖر دِوان اوکُن، تہٕ ٹایم آسہِ ہے، راتھ کیُتھ آسہِ ہے، دۄہلہِ آسہِ ہے، کُنہِ وقتہٕ تہِ کینٛژھا اوس زبٲنۍ پٮ۪ٹھ یِوان، یہِ اوس پٮ۪وان قلم بند کَرُن۔ پَتہٕ اوس یہِ اَکھ شعر اَکھ بَنان، یا غزل بَنہِ ہے، یا نظم بَنہِ ہے، یا بیٚیہِ کینٛہہ بَنہِ ہے۔ مطلب، تُہۍ ؤنۍ تو مہراج، تۄہہِ یُتھُے، مطلب، گۄڈٕنیتھ یُتھُے تۄہہِ لیوٗکھوٕ، تۄہہِ آسِوٕ تَمہِ ساتہٕ، مطلب، تَمہِ ساتہٕ لیٖچھوا تۄہہِ پویٹری لیٖچھوا، کانٛہہ افسانہٕ لیوٗکھوا، کِنہٕ کانٛہہ، مطلب، کیٛاہ لیوٗکھوٕ تۄہہِ، یُس تُہُنٛد فٔسٹ ٹایم یُس تۄہہِ پنٛنہِ لایفہِ منٛز لیوٗکھمُت چھُ؟ بہٕ مہراج کَرٕ عرض تۄہہِ کہِ بہٕ اوسُس سٔتمہِ جمٲژ تَمہِ وقتہٕ پَران۔ اچھا۔ تَمہِ وقتہٕ زَن بیٚیہِ ویسے ہی قلم اوس مےٚ تُلمُت، بہٕ اوسُس یہِ تَنَنہ تَنَنہ کَران، یہِ نا، مطلب، مےٚ اوس باسان کہِ بہٕ ہٮ۪کہٕ کینٛہہ لیٖکھِتھ۔ تہٕ مےٚ چھُ اَکھ واقعہ یاد اَتھ مُتعلِق۔ مےٚ ووٚن اَکہِ دۄہَن پِتاجِیَن، دوٚپُن، "مےٚ وُچھُکھ ژٕ زانٛہہ کِتاب کَڑان، تَلہٕ سا کِتاب کَڑ تہٕ۔" اچھا۔ تہٕ مےٚ دوٚپ، یہِ ہسا لحاظ اوس کٲفی، تَمہِ وقتہٕ اوس حیا آسان۔ بِلکُل۔ مےٚ مہراج تُج جاگرافی کِتاب، بہٕ گوس بیٚیِس دارِ پٮ۪ٹھ تہٕ یہِ وہرٲوٕم کِتاب تہٕ اَتھ منٛز تھوٚو مےٚ کاغذ پرچہِ تہٕ بہٕ چھُس شعر اَتھ پٮ۪ٹھ لیکھان۔ اچھا۔ کیٛاہ تام شعر، مےٚ چھُنہٕ یاد وٕنکیٚنَس۔ یہِ چھُ تۄہہِ اَمہِ ساتہٕ سیونتھَس پَران؟ آ، بِلکُل۔ بہٕ چھُس شعر کیٛاہ تام لیکھان۔ مےٚ اوس نہٕ یہِ توقع کہِ مےٚ وَنہِ مول کہِ ہے، تَلہٕ سا مےٚ ہاو، ژےٚ کیٛاہ پوٚرُتھ یا کیٛاہ نہٕ پوٚرُتھ۔ ٹھیٖک۔ کیٛازِ تِمَن تہِ ٲس نہٕ تیٖژ فُرصت آسان تہٕ نہ ٲسۍ سۄ تیوٗت، مطلب، تہٕ مگر اَمہِ دۄہَن ووٚن اچانک تِمو، دوٚپُکھ، "تَلہٕ سا یوٗرۍ یہِ۔" شرم ٲس ییٖژاہ، تیوٗت اوس حیا کہِ، مطلب، مےٚ ہیوٚک نہٕ یہِ چھُپٲوِتھ یا کٔرِتھ، مےٚ نیوٗ یِتھَے کٔنۍ یہِ أمِس نِش کِتاب تہٕ أمۍ وُچھ یہِ، دوٚپُن، "یہِ گوٚو میٹرک دِنہٕ پَتہٕ، کَر تہٕ پَتہٕ یی۔" اچھا۔ تہٕ یہِ چھِ تَمہِ وقتَے پٮ۪ٹھ شروٗع، پَتہٕ تہِ ٲسۍ لیکھان کَران کینٛہہ تہٕ، مطلب، یہِ ہسا یہِ، سُہ چھُنہٕ کانٛہہ ریکارڈ موٗجوٗد کینٛہہ۔ اچھا۔ توٚتامَتھ، یوٚتام، مطلب، بہٕ نوکری تہِ لوٚگُس۔ اچھا۔ نوکری لگنہٕ برونٛٹھ، نوکری لوٚگُس بہٕ 58 منٛز، تَمہِ وقتہٕ اوسُس بہٕ لگ بگ 19 منٛز اوسُس بہٕ، تہٕ تَمہِ برونٛٹھ تہِ اوسُس بہٕ یِلاے وِلاے لیکھان۔ اچھا۔ تِم ٲسۍ أسۍ منڈلی منٛز تہِ گٮ۪وان کران، تَتہِ پننہِ منڈلی منٛز، ٹھیٖک۔ گامچہِ منڈلی منٛز۔ ٹھیٖک۔ مگر پتہٕ ییٚلہِ بہٕ نوکری لوٚگُس، مےٚ لٲگۍ غزل وزل تہِ کینٛہہ لیکھٕنۍ۔ اچھا۔ تہٕ تَمہِ منٛز چھِ کینٛہہ موٗجوٗد، یِم زَن کینٛہہ زبٲنی یاد تہِ ٲسۍ یا کٲنٛسہِ ٲسۍ یاد تھٲومٕتۍ۔ أسۍ ٲسۍ گامَس منٛز منڈلی کران، تَتہِ اوس مُسلمان اکھ، سُہ اوس باجہِ وایِنہِ یِوان۔ اچھا۔ تٔمِس چھُ وٕنکیٚنَس تہِ میٛانہِ کینٛہہ لیٖلا یاد۔ کیٛاہ بات، واریاہ اَصٕل۔ اچھا، مےٚ ؤنۍ تو ییٚتٮ۪ن، یُس تۄہہِ یہِ سٔتمہِ پٮ۪ٹھ اگر کَتھ کَرو، پَتہٕ گٔے تُہۍ وارٕ کارٕ پُلیٖسَس منٛز، مگر تۄہہِ تھوٚوُ یہِ، یُس زَن پَنُن لیکھُن تھوٚوُ تۄہہِ برقرار، اَتھ دِژوٕ نہٕ تۄہہِ برٛیک کانٛہہ۔ مطلب، یُتھُے پَتہٕ گَرِکٮ۪ن ہُنٛد، یُس زَن پَنُن گَرِکٮ۪ن، یُس زَن تُہٕنٛزِ کَتھِ پٔزی پٲٹھۍ لحاظ اوس، مطلب، شرم حیا ٲس، تَمہِ ساتہٕ تۄہہِ ما آیوٕ ہِنڈرَنس تَمہِ ساتہٕ لیکھنہٕ کینٛہہ گَرِکٮ۪ن ہُنٛد تھرٛوٗ، یِم زَن مول موج تِمو ما ووٚن، ہتا ژٕ کیٛاہ چھُکھ کَران، یُتھُے تۄہہِ کنٹِنیوٗ کوٚروٕ یہِ؟ چوٗنٛکہِ بہٕ اوسُس آسان عام طور نٮ۪برٕے، پُلیٖسٕچ نوکری ٲس پابنٛد نوکری۔ اچھا۔ لہذا اوس نہٕ اَتھ ٹھاکھ کینٛہہ، کیٛازِ تَتہِ تہِ اوس مےٚ ییٚمہِ وقتہٕ مےٚ فُرصت یی ہے۔ اچھا۔ الگ تھلگ آسہٕ ہا بہٕ، تَمہِ وِزِ آسہِ ہے نہٕ مےٚ ڈیوٹی، تَمہِ وِزِ آیوم خیال لیکھٕ ہا کینٛہہ نتہٕ کینٛہہ۔ مگر اکھ چیٖز اوس کہِ تَمہِ وقتہٕ اوسُس بہٕ یِہوٚے زیادٕ تر یِہوٚے طنزنٕے لیکھان۔ اچھا۔ بہٕ وٕچھٕ ہا کٲنٛسہِ منٛز کینٛہہ، یہِ چھُ غلط کران، اچھا۔ سون افسر آسہِ ہے، چاہے کانٛہہ آسہِ ہے سماجس منٛز کینٛہہ، مطلب، سُہ اوس نہٕ مےٚ باسان ریکارڈیبل اوس نہٕ سُہ کینٛہہ، ریکارڈ کرُن لایق اوس نہٕ سُہ۔ مطلب، تُہۍ ٲسِو کوٗشِش کران تٔمِس سُہ سُدھارنٕچ تَتھ منٛز۔ آ، سُہ، مگر مےٚ اوس نہٕ تگان یہِ پھِرُن کینٛہہ۔ اچھا۔ تہٕ تَمہِ پتہٕ تہِ روٗد لیکھُن کرُن میون جٲری نوکری منٛز تہِ، برونٛٹھ کُن تہِ واریاہس کالس روٗد مےٚ جٲری، مگر میون اوس نہٕ کُنہِ آرگنایزیشنس سۭتۍ وابستگی کینٛہہ۔ وابستگی کانٛہہ، تہٕ نہ زانہٕ ہن بہٕ کانٛہہ، مطلب، لِٹریری پٔرسن زانہٕ ہن نہٕ بہٕ کانٛہہ، نہ اوس مےٚ یُن گژھُن کٲنٛسہِ نِش، بِلکُل اوس نہٕ کِہیٖنۍ، تہٕ نہ اوس مےٚ اَتھ، بہٕ کرٕ ہا اصلاح کرِ ہا کانٛہہ کینٛہہ کرِ ہا، سۄ تہِ ٲس نہٕ مےٚ فرصت، بہٕ ژھانٛڈٕ ہن کانٛہہ۔ مطلب، تۄہہِ چھُو، مطلب، وٕنکیٚس یُس تۄہہِ کَتھ کٔرٕو، مہراج چھُ پٔزی پٲٹھۍ، مطلب، اَکھ، یہِ چھُ آسان پٔزی پٲٹھۍ ووٚن تۄہہِ گاڈ گِفٹ۔ تۄہہِ یُس زَن دَپان چھِو، مےٚ چھُنہٕ کانٛہہ تہِ پَتہٕ کانٛہہ، مطلب، کٲنٛسہِ نِش گژھان، مطلب، اگر بہٕ وَنہٕ یِتھ کٔنۍ، مطلب، آرٹَس منٛز چھِ وَنان یا کُنہِ تہِ فیٖلڈَس منٛز گُروٗ مَناوُن، تۄہہِ مونوٕ نہٕ، نہ چھُو تۄہہِ اوسمُت کانٛہہ۔ سُہ چھُ صحیح، اوس نہٕ کانٛہہ تہٕ نہ آو مےٚ سُہ موقعہٕ زانٛہہ۔ اچھا، اچھا۔ مگر قۄدرٔتی گوٚو اَکھ چیٖزا، اَکہِ دۄہ سَمکھیو مےٚ بَسہِ منٛز اَکھ نفرا اَکھ، تٔمِس سۭتۍ سَپدے کَتھ باتھ۔ اچھا۔ اَتھ مُتعلق مےٚ لٔج پَتہ کہِ یہِ چھُ پنڈت جی، اچھا۔ تٔمِس تہِ لٔج پَتہ یہِ چھُ پنڈت جی۔ اچھا۔ تہٕ تٔمۍ بوٗز، بہٕ اوسُس مٔنٛزۍ مٔنٛزۍ أمِس مِثالہِ خٲطرٕ کینٛہہ شعر پَنٕنۍ وَنان۔ تٔمۍ ووٚن مےٚ، دوٚپُن، ہے، یِم شعر کٔمۍ سٕنٛدۍ چھِ؟ مےٚ دوٚپُس، یِم ہسا چھِ میٛٲنی۔ مےٚ دوٚپُس، یِم چھِ میٛٲنی۔ دوٚپُن، تُہۍ کٔرۍزیو کٲم، تُہۍ ییٖزیو کٲلۍ کٮ۪تھ آتھوارِ دۄہ ریڈیو سٹیشن۔ اچھا۔ مےٚ دوٚپُس، تَتہِ کیٛاہ وَنہٕ بہٕ، کٔمِس نِش؟ دوٚپُن، میون ناو ؤنۍ زِ اشوک کاک صٲب، بھگوان تھٲینَس اُرزوٗ۔ آ، بِلکُل۔ دوٚپُن، ژٕ ہسا وٲتۍ زِ مےٚ نِش تہٕ بہٕ ہسا وَنے ژےٚ پانَے، مگر رجسٹری أنۍ زِ سۭتۍ۔ اچھا۔ مےٚ لوٚگ ایکسپوجر ہیوٗ، مےٚ دِتۍ پروگرام کینٛہہ تَتہِ پَتہٕ، یہِ ہسا یہِ اچھا، ریڈیو کشمیر۔ کشمیٖرَس منٛز۔ دِتۍ مےٚ پروگرام کینٛہہ، اَمہِ سۭتۍ لوٚگ ایکسپوجر ہیوٗ تھوڑا۔ اَمہِ پَتہٕ ییٚمہِ وقتہٕ زَن بہٕ رِٹایر گوس، رِٹایر گژھنہٕ پَتہٕ اوسُس بہٕ ییٚتہِ مُٹھی روزان تہٕ ییٚتہِ مہرا اوس ناگراتھ ادبی سنگم کٲم کران۔ مےٚ سَپدیو سۄرگیا یار باش صٲبَس سۭتۍ مُلاقات اَکہِ دۄہ، سُہ زانہٕ ہن بہٕ برونٛٹھ تہِ۔ تٔمۍ ووٚن، دوٚپُن، ہے، ژٕ کیٛازِ چھُکھ نہٕ یِوان اور؟ اَسے چھُ ییٚتہِ چلان یہِ ہسا یہِ مُشٲعرٕ۔ تَمہِ پَتہٕ لوگ مےٚ اوٚتَتھ گژھُن تہٕ تَنہٕ پٮ۪ٹھ ووت مےٚ وابستہٕ یِمَن آرگنایزیشنَن سۭتۍ۔ اَدٕ ہیٚچ مےٚ کِتاب کٔڑِتھ۔ بِلکُل مہراج۔ اچھا، مےٚ ؤنۍ تو، تۄہہِ آسِوٕ یاد، آسہِ تۄہہِ شاید زِ یُس تۄہہِ ریڈیوَس منٛز، ریڈیو کشمیٖرٕچ کَتھ کَرو، گۄڈٕنیُک تُہُنٛد تَمہِ ساتہٕ کیٛاہ اوس تُہُنٛد تَمہِ ساتہٕ، کیٛاہ مطلب اوس سُہ تَمہِ ساتہٕ یُس تۄہہِ تَتہِ گوٚمُت؟ تَتہِ ؤنۍ مےٚ ویسے ژور غزل تَمہِ دۄہَن، اچھا، گۄڈٕنِچ لَٹہِ۔ تَتھ منٛز چھُ مےٚ یاد، اَکھ غزل اوس، دِلٕچ دُبراے دِتھ احسان کوٚرتھم۔ آہا۔ دِلٕچ دُبراے دِتھ احسان کوٚرتھم، أچھن منٛز جاے دِتھ احسان کوٚرتھم۔ کیٛاہ بات۔ تہٕ ویسے چھُنہٕ مےٚ زبٲنی یاد پوٗرٕ یہِ کینٛہہ۔ تھوڑا اگر سُہ لیٖکھِتھ آسہِ کُنہِ جایہِ، تُہۍ ہیٚکِو، بِلکُل، بِلکُل، بِلکُل لیٖکھِتھ۔ مہربٲنی، یہِ چھُ بَڑٕ اَصٕل، مطلب، اَمیُک یہِ دِلٕچ دُبراے بوٗزِتھ چھُ، یہِ چھُ مےٚ باسان رومانٹِک غزل اَکھ ٲسمٕژ۔ آ، بِلکُل۔ تہٕ مےٚ باسان، یہِ ناظریٖن تہِ کَرَن سٲنۍ یہِ غزل پَسنٛد، تِکیٛازِ آز چھِ سٲنۍ یِم مہراج نٔو پُے چھِ، تِمَن تہِ گژھِ اَتھ سۭتۍ تھوڑا سا توجہ۔ پلیز، تُہۍ مہراج ؤنۍ تو۔ بوٗزِو مہراج۔ دِلٕچ دُبراے دِتھ احسان کوٚرتھم، أچھن منٛز جاے دِتھ احسان کوٚرتھم۔ دِلٕچ دُبراے دِتھ احسان کوٚرتھم۔ وَنَے کیٛاہ کوٗت خۄش قٕسمت بہٕ کوٚرتھس، ژٕ آیکھ ڈرٛاے دِتھ احسان کوٚرتھم۔ یِمن بے حٮ۪س أچھن منٛز راو ژٕ وۄپدیوکھ، أشِس ددراے دِتھ احسان کوٚرتھم۔ روحس باسیوم پوہس منٛز سونت سبزار، نبس گگراے دِتھ احسان کوٚرتھم۔ دۄہس راتس پھِران چھُس چٲنۍ تسبیح، لسنُک پاے دِتھ احسان کوٚرتھم۔ مےٚ لفظن مال کرنٕچ کل گنییم، ژےٚ شعرٕچ تراے دِتھ احسان کوٚرتھم۔ چمن ژھٹہِ رنگ وجودے چانہِ اے گُل، ژےٚ حسنُک آے دِتھ احسان کوٚرتھم۔ واہ، واہ، واہ۔ واریاہ اصل، واریاہ اصل، واریاہ اصل۔ مہراج، پٔزی پٲٹھۍ دِل گوٚو شاد ییٚتہِ یہِ بوزُن۔ مےٚ چھُ باسان پٔزی پٲٹھۍ سانٮ۪ن ناظریٖنن تہِ آسہِ یہِ غزل بوٗزِتھ دِل شاد گوٚمُت۔ مہراج، چھُ ییٚتہِ میٲنِس منس منٛز آو ییٚتہِ اکھ، پٔزی پٲٹھۍ یہِ چھُ پِنجوٗری۔ یہِ پِنجوٗری مطلب ؤنۍ تو تُہۍ، یہِ کِتھ کٔنۍ پیوٚو تۄہہِ یہِ تخلص وَنو، یہِ کِتھ کٔنۍ پیوٚو تۄہہِ یہِ ناو؟ پِنجوٗرا مہراج چھُ شُپین پٮ۪ٹھٕ 2 کِلوٗمیٖٹر دوٗر اکھ گام اکھ، ییٚمِچ آبٲدی تقریٖباً مےٚ باسان 4-5 ساسن چوٗلن پٮ۪ٹھ مُشتمِل چھِ۔ اچھا۔ اتھ مہراج چھِ پانٛژھ پتہِ، پانٛژھ محلہٕ چھِ اتھ۔ اچھا۔ یِمن منٛز اکھ محلہٕ تراپر پوٗر چھُ۔ اچھا۔ تراپر پوٗر، تتھ چھِ لیکھنٕے تراپر پورہ پٔتی پنجورہ۔ اچھا۔ یعنی نقشس منٛز چھُ اَسہِ یہِ پنجورہ گامٕے یِوان، یُس زن سُہ پٹھوٲرۍ نقشہٕ آسان چھُ، پنجورہ گامٕے، اَمچی چھِ اکھ پٔتی اکھ۔ دوٚپ مٮ۪نشن چھُ اَمی پنجوراہُک۔ مےٚ چھِ برونٛٹھ بیٚیہِ تہِ کینٛہہ، مطلب، مےٚ اوس تھوٚومُت اَکہِ وقتہٕ مخموٗر، اچھا، تخلص۔ اچھا۔ تہٕ مطلب، سُہ اوس تِمن لۄکچارس منٛزٕے، سُہ چھُنہٕ نٮ۪بر تتھ چھُنہٕ۔ اچھا۔ اچھا۔ سُہ چھُنہٕ کُنہِ جایہِ قلم بند آمُت کرنہٕ۔ نہ، تَمہِ پتہٕ لیوٗکھ مےٚ چمن لال چمن، کیونکہ چمن چھُس بہٕ پننِس تخلصس منٛز بہٕ استعمال کران پرٛٮ۪تھ کُنہِ جایہِ۔ اچھا۔ چمن لال چمن۔ ٹھیٖک۔ مگر ییٚمہِ وقتہٕ بہٕ ناگرازس منٛز یور گوس، اتہِ ووٚن أکۍ زی عزت جان باشعوٗر أکۍ، یہِ ہسا شٲعرن، دوٚپُن، نسا چمن لال چمن چھُ اکھ اوسمُت، سُہ چھُ زبردست لِٹریری پٔرسن، تہٕ یہِ مسا تھاو، ژٕ تھاو بدل کینٛہہ۔ اچھا۔ چوٗنٛکہِ مےٚ ٲس کِتاب توٚتام تصنیف کرنے، مےٚ زول غنیٖمت وقت، تہٕ مےٚ تھوٚو چمن پنجوٗری۔ پنجوٗری۔ یِہوٚے چھُ وجہ۔ گوٚو مطلب یہِ چھُ پنجوٗری یتھ علاقس منٛز تُہۍ روزان، ییٚمہِ تَمیُک گامُک ناو چھُ اصلی پنجوٗری، پنجوٗری۔ مطلب، یہِ گژھِ، مطلب، مہراج تُہٕنٛدِس نِش أسۍ زانٕنۍ یژھان زِ یُتھُے تۄہہِ پتہٕ مایگریشن گٔے، مایگریشن گٔژھِتھ کیٛاہ روٗد تُہُنٛد، زن تُہٕنٛز وابستگی روٗزا اتھ سۭتۍ کنٹِنیوٗ، مطلب، روٗزمٕژ آسہِ پٔزی پٲٹھۍ؟ تۄہہِ کتہِ دیُت کینٛہہ پروگرام تیُتھ، ییٚمہِ سۭتۍ من تۄہہِ مہراج خۄش آسہِ گوٚمُت زِ آفٹر مایگریشن؟ تِکیٛازِ یوٗتاہ یُس زَن مایگریشن منٛز گٔے اَتھ تھوڑا ترٛاسدی گٔے، بَڑٕ مُشکِل گوٚو۔ وۄنۍ تَمہِ پَتہٕ یہِ کنٹِنیوٗ لیکھُن، کنٹِنیوٗ کَرُن، تَمہِ ساتہٕ کیٛاہ کوٚر، کُس پروگرام اوس، ییٚمہِ سۭتۍ تۄہہِ پٔزۍ پٲٹھۍ من پرٛسن گوٚو؟ مےٚ مہراج ٲس خۄش قسمتی اَکھ چیٖز، ییٚمہِ وقتہٕ مایگریشن گٔے، مےٚ گٔے ٹرٛانسفر تِمنٕے دۄہَن۔ اچھا، اچھا۔ مےٚ یوت نہٕ، اَسہِ گٔے 15-16 بَٹہٕ کَٹٮ۪ن گٔے ٹرٛانسفر، اچھا، یور۔ ییٚمہِ وقتہٕ بہٕ یور آس 90س منٛزٕے، یہِ اوس اپریل، 5th April 90۔ تہٕ مےٚ سۭتۍ تہِ ٲسۍ باقٕے نفر، تِم ٲسۍ برونٛٹھٕے آمٕتۍ یور، مگر مےٚ اوس میٖن وایل یِمو مہراج کوٚرمُت میون آرڈر یُس زَن اوس، سُہ اوس یِمو کوٚرمُت ماڈِفاے۔ اچھا۔ تہٕ بہٕ اوسُس یِمو تھوٚومُت ہیڈ کواٹرس۔ اچھا۔ ہیڈ کواٹر اوس موٗو کران۔ مےٚ پیوٚو 25 دۄہہِ پتہٕ بیٚیہِ گژھُن، مطلب، یہِ ہسا یہِ واپس۔ موٗوَس سۭتۍ پیوٚو مےٚ گژھُن واپس سرینگر۔ خٲر، بچہِ وچہِ ٲسۍ ییٚتہِ، بہٕ اوسُس پتہٕ موٗو کران اورٕ یورٕ۔ یوٚتام بہٕ رِٹایر گوس، توٚتام اوسُس بہٕ موٗو کران۔ اچھا، اچھا۔ ٲسِو تُہۍ دربار منٛز سۭتۍ؟ آ، دربار منٛز۔ اَتھ سۭتۍ یہِ ہسا میٖج مےٚ دفتری نوکری ٲس مےٚ چلان یِمن دۄہن ہیڈ کواٹرس منٛز، تہٕ مےٚ اوس وقت تہِ کٲفی، 4 بجہِ پتہٕ اوسُس بہٕ یَلہٕ آسان، ونٛدس منٛز اوسُس بہٕ ییٚتی آسان، تہٕ ونٛدس منٛز سپدیو اَسہِ ناگراتھ ادبی سنگمس سۭتۍ وابستگی۔ وابستگی۔ تہٕ تَتہِ مہراج ہیوٚت اَسہِ برونٛٹھ پَکُن۔ بِلکُل۔ اچھا، مہراج أمِس ؤنۍ تو تُہۍ، یۄس زَن یہِ سٲنۍ کٲشِر زبان چھِ، یِتھ کٔنۍ أسۍ یہِ پروگرام چھِ کران، یہِ چھُ اَکھ زان، اَکھ پہچان۔ أسۍ چھِ زیادٕ وۄتہٕ دِوان کٲشِر زبان۔ مطلب، تُہُنٛد کیٛاہ چھُ یَتھ مُتعلِق، تُہُنٛد خیال کیٛاہ چھُ، یُس زَن سٲنۍ زبان، کٲشِر زبان، یہِ کۭژ ہیٚژ اَسہِ نِش یہِ، یۄس زَن پَتھ گژھٕنۍ، یہِ ہیٚژٕن راوٕنۍ اَسہِ نِش۔ یہِ زبان بچاونہٕ خٲطرٕ، یُس زَن اَسہِ سٲنۍ نٔے پُے چھِ، تِمن کیٛاہ چھُ تُہٕنٛدِ طرفہٕ میسیج اکھ، یا سٲنِس سماجس گژھِ تُہٕنٛدِ سایڈٕ اکھ میسیج اکھ روزٕنۍ زِ سٲنۍ یہِ زبان کِتھ کٔنۍ بچاوو أسۍ، تاکہِ سون یُس قوم چھُ، سٲنۍ کمیونٹی روزِ زِندٕ؟ بہٕ مہراج چھُس وَنان، اکھ چیٖز چھُ اَتھ منٛز ضروٗری، یُس زَن اکھ انگریزی فرٛیز چھِ، "Charity begins at home." پرٛٮ۪تھ کانٛہہ اگر پننہِ پٮ۪ٹھَے، گرِ پٮ۪ٹھَے شروٗع کرِ، اَتھ یوگدان دِیہِ، بِلکُل، تہٕ تیٚلہِ چھُ مُمکِن کینٛہہ سپدِ۔ دوٚیِم کَتھ چھِ، یۄس زَن نٔو جنریشن چھِ سٲنۍ، تۄہہِ ہِوۍ نفر چھِ، یِمن تام چھُ واریاہ کینٛہہ کہِ یہِ، یُتھ زَن مطلب یہِ زِندٕ روزِ۔ فی الحال چھِ یہِ زِندٕ روزنٕچ کَتھ، پَتہٕ گوٚو یہِ اِمپرٛوٗ گژھنٕچ یا بیٚیہِ کینٛہہ، سۄ گٔے پَتہٕ، مگر فی الحال گوٚو سسٹین کرنٕچ کَتھ۔ مگر مےٚ چھُ باسان، یِتھ کٔنۍ وۄنۍ أسۍ دَپان چھِ، یہِ ہسا چھِ دۄہ کھۄتہٕ دۄہ ختم گژھان، مگر یہِ چھِ واریاہ تہِ ختم گژھنَس تیار۔ کیٛازِ؟ مےٚ وٕچھ لِٹریری آرگنایزیشن سۭتۍ یِمن بہٕ کٲم کران چھُس، مےٚ ووٚن تہِ تِمن واریاہ لٹہِ۔ أسۍ چھِ مہراج، اگر کٲشِر پٲٹھۍ پروگرام دیُت، آز تہِ اوس مےٚ پروگرام، آز تہِ اوس ناگراج ادبی سنگس سۭتۍ میون پروگرام اوس۔ بِلکُل۔ کٲشِر پٲٹھۍ چھِ أسۍ غزل پران، کٲشِر پٲٹھۍ چھِ أسۍ نظم پران یا افسانہٕ چھِ کٲشِر پٲٹھۍ پران۔ اورٕ چھِ پتہٕ آسان کمنٹس دِنۍ باقین۔ اَسہِ منٛز چھِ واریاہ جان کیلیبرٕکۍ نفر، یِم زن بڑٕ انگلش نوئنگ زبردست چھُ۔ بِلکُل۔ یِم چھِنہٕ اَتہِ کران کہِ یِم کرہن کٲشِر پٲٹھۍ کمنٹس، بِلکُل۔ یِم چھِ انگریزیس منٛز، بیٚیہِ بمباسٹک انگریزیس منٛز چھِ کمنٹس کران۔ بِلکُل۔ یُس زن مےٚ باسان بیشتر انسانن، مےٚ ہِوٮ۪ن چھُنہٕ فِکرِ تران تہِ کِہیٖنۍ، تہٕ مگر ہُم چھِ پنُن لوہا مناوان کہِ أسۍ ہسا چھِ انگریزی۔ أسۍ ہسا چھِ پٔرمٕتۍ۔ مےٚ ووٚن تہِ واریاہ لٹہِ تِمن۔ بِلکُل۔ مےٚ دوٚپ، تُہۍ کٔرۍتو اَتھ کٲشُر، اگر چھُ کٲشِر پٲٹھی کٔرۍتو کمنٹس۔ گٔے اکھ کتھ۔ دوٚیِم گٔے کہِ گرن منٛز سانہِ کورِ نۄشہِ یِم زن چھِ، تِم چھِ پننٮ۪ن بچن سۭتۍ ہِندی پٲٹھۍ کتھ کران۔ بِلکُل۔ اگر تِم شروٗع کرن گۄڈٕ پٮ۪ٹھے، حالانکہ ییٚتہِ چھِ مےٚ بچہِ زٕ، یِم چھِ کٲشُر سمجھان۔ یِم زن اَسہِ یِم لڑکہٕ سٕنٛدۍ، دۄن لڑکن ہٕنٛدۍ چھِ ژور بچہِ، یِم چھِ کٲشُر سمجھان سورُے۔ بِلکُل۔ مگر یِم کٲشُر کران چھِنہٕ اورٕ کینٛہہ، یِمن چھُ گژھان حیا۔ اکھ لڑکہٕ چھُ تھوڑا بہت کران اورٕ۔ مےٚ تھٲیو یِمن اوترٕ پٮ۪ٹھ اکھ کلاس اکھ۔ مےٚ دوٚپُس، تۄہہِ دِمو بہٕ، تُہۍ 5 منٹ دِمو، 5 منٹن کٔرِو تُہۍ پانہٕ ؤنۍ کٲشِر پٲٹھۍ کتھ۔ بس یِہے مہراج چھِ کتھ۔ پٔزی پٲٹھۍ۔ مےٚ دوٚپ، 5 منٹن کٔرِو تُہۍ کٲشِر پٲٹھۍ کتھ، تہٕ پتہٕ بڑٲیِو وارٕ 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 اَتھ ٹایم۔ کیٛازِ تُہۍ چھِو سمجھان کٲشُر، مگر کران چھِو۔ بِلکُل۔ بیٚیہِ چھِ اکھ کتھ، مےٚ ووٚن یہِ چیرٹی بِگنز ایٹ ہوم۔ گۄڈٕ گوٚژھ اَسہِ اَتھ، مطلب، کٲشرِس اوس اَسہِ یزت دیُن۔ بِلکُل۔ مگر آز کل کیٛاہ چھُ گوٚمُت؟ کٲشرِس چھِ نفرت کران۔ بِلکُل۔ یزت دِنُک مطلب گوٚو یہِ، مےٚ چھُ لٔڑکَس، مےٚ أمِس ؤکیٖل صٲبَس زٕ لٔڑکہٕ، أمِس چھُ وِنود جیَس، أمِس چھِ زٕ بٔچی۔ یِمَن چھِ ناو مےٚ کٔرمٕتۍ۔ اچھا۔ ییٚمِس چھُ ناو أکِس بٔڑِس لٔڑکَس ناو ویوٗر۔ ہو ہو ہو، کیٛاہ بات، واریاہ اَصٕل۔ دوٚیمِس لٔڑکَس چھُ ناو پرٛاگاش۔ کیٛاہ بات، واریاہ اَصٕل۔ بٔچی چھُ ناو أکِس ارزت۔ اچھا۔ بیٚیِس چھُ ناو پرٛزنت۔ بِلکُل۔ دونوں گولڈ میڈلسٹ ہیں وہ، اچھا۔ دونوں بچیاں۔ کیا بات ہے۔ میڈلسٹ ہیں وہ، نیشنل میڈلسٹ ہیں۔ اچھا، ویری گُڈ، ویری گُڈ۔ مگر یہِ ناو چھُ تھوٚومُت اور وہ فخر سے کہتے ہیں ہمارا نام اس طرح ہے۔ اس طرح، بِلکُل، بِلکُل۔ اگر سُہ کٲنٛسہِ سمجھ تہِ چھُنہٕ واریاہس کالس یِوان کینٛہہ، مگر یِم آیہِ اخبارس منٛز تہِ، ٹی وی یس پٮ۪ٹھ تہِ یِوان، ہُہ تہِ یِوان، یِتھ پٲٹھۍ، اور مجھے خوشی ہوتی ہے، مےٚ چھِ خوشی گژھان اَمہِ سۭتۍ۔ پٔزی پٲٹھۍ مہراج، تۄہہِ ووٚنوٕ یہِ اکھ، پٔزی پٲٹھۍ چھُ اَسہِ یہِ زَن چیرٹی بِگِنز ایٹ ہوم۔ اگر أسۍ پٔزی پٲٹھۍ گرس منٛزٕے پننٮ۪ن بچن سۭتۍ پانہٕ ؤنۍ تہِ کٲشِر پٲٹھۍ کتھ کرو، تہٕ مطلب تاہم تہِ ہیٚکہِ اَسہِ توٚتام اکھ یہِ لینگویج، زِ پنٕنۍ زبان اکھ بٔچِتھ، یِہے گژھِ برونٛٹھ کُن تہِ۔ تُہُنٛد وَنُن تہِ چھُ تہٕ واریاہ اَصٕل مہراج۔ اچھا، یہِ مہراج ؤنۍ تو مےٚ تُہۍ، یُس تۄہہِ یُس زَن یِم کِتابہٕ، تۄہہِ چھو کِتاب، مطلب کۄس کۄس کِتاب تہٕ کیٛاہ کِتاب، مطلب تُہُنٛد ؤنۍ تو اَسہِ۔ مےٚ مہراج چھِ پَتہٕ واریاہ، مطلب واریاہ کال گٔژھِتھ، سنہٕ 2002 منٛز چھِ مےٚ کِتاب غزل، یَتھ منٛز غزل چھِ، نظم چھِ، بیٚیہِ چھِ کینٛہہ وَژَن پَژَن، اَتھ چھُ ناو وَندٕ باوَتھ۔ اچھا۔ یہِ مہراج چھِ مےٚ لیٖچھمٕژ، سنہٕ 2002 منٛز چھِ یہِ گٔمٕژ، یہِ ہسا یہِ پبلش۔ پَتہٕ مہراج چھُنہٕ مےٚ واریاہَس کالَس، کیٛازِ مےٚ اوس تکلیٖف، مےٚ 10 منٛز آو مےٚ آپریشن، سنہٕ 10 منٛز مےٚ اوس ٹیوٗمر۔ تہٕ مےٚ آو آپریشن تہٕ مگر تَمہِ برونٛٹھٕے ٲس مےٚ بیٛاکھ کِتاب، یۄس زَن مطلب لیٖلایہِ ہٕنٛز، لیٖلایہِ آسہٕ مےٚ برونٛٹھٕے لیچھمٕژ، تِم آسہٕ کینٛہہ، بیٚیہِ آسہٕ مےٚ پَتہٕ تہِ لیچھمٕژ کینٛہہ، تِم ٲسۍ تَتھ یِتھَے کٔنۍ، تِم آسہٕ مےٚ ویسے کَرِمٕژ، مگر مےٚ ہیوٚک نہٕ تَتھ فالو کٔرِتھ پَتہٕ کینٛہہ۔ پَتہٕ ییٚمہِ وقتہٕ 10 پَتہٕ 12 منٛز چھِ مےٚ سۄ یہِ ہسا پَتہٕ یہِ ہسا یہِ پبلش کٔرمٕژ۔ اَتھ چھُ ناو میٲنۍ ارزتھ۔ اچھا، میٲنۍ ارزتھ۔ میٲنۍ ارزتھ۔ واریاہ اَصٕل۔ یہِ چھِ میٲنۍ ارزتھ مطلب ؤنۍ تو أمِس۔ ارزتھ۔ ارزتھ گوٚو رِکویسٹ۔ نہ، نہ۔ تیٚلہِ؟ ارزتھ گوٚو کہِ مطلب یہِ زَن یہِ دروہر بوٗزِو تُہۍ۔ اچھا، اچھا۔ یہِ دروہر دروہر چھُ۔ سون، ٹھیٖک۔ بوٗز سا، یِہوٚے بوٗزِو تُہۍ، یہِ ہسا یہِ میٖراث، میٖراث۔ ٹھیٖک۔ یُس زَن میٖراث چھُ، بِلکُل۔ میون، یہِ ہسا چھُ، یہِ ہسا میون میٖراث۔ دوٚیِم کَتھ چھُ اَمیُک مطلب چھُ اَمہِ کِنۍ مےٚ تھوٚومُت یہِ، تِمنٕے دۄہَن ٲس یہِ بٔچی زامٕژ، یہِ نا، یہِ ٲس زامٕژ، أمِس اوس ارزتھ ناو۔ ارزتھ، ییٚمِس ناو چھُ تھوٚومُت، واریاہ اَصٕل، واریاہ اَصٕل۔ میٲنۍ ارزتھ ناو۔ مہراج، أسۍ چھِ سٮ۪ٹھاہ شُکُر گُزار زِ تۄہہِ کوٚروٕ آز ٹایم سانہِ ییٚمہِ پروگرام خٲطرٕ، یَتھ ناو اکھ زان اکھ پہچان چھُ۔ تُہۍ مہراج ؤنۍ تو، یُس زَن سون یہِ پروگرام چھُ چلان، اکھ زان اکھ پہچان، اَتھ مُتعلِق ؤنۍ تو تُہۍ سٲنۍ کینٛہہ زَن درشکن سانٮ۪ن تہِ تھوڑا سا پَنٕنۍ زبٲنۍ کینٛہہ میسیج۔ یہِ چھُ اَسہِ ایکچُولی ٹوٹل مہراج کٲشرِس پٮ۪ٹھ، تَوَے چھِ أسۍ اَتھ پٮ۪ٹھ یہِ پروگرام گاہے بہ گاہے کران۔ مہراج چھُ پروگرام چھُ جان، یہِ چھُ اپریشیٹنگ۔ مطلب، پَزِ تہِ یی، یہِ چھُنہٕ وۄنۍ مطلب تۄہی تام یوت محدوٗد، بہٕ چھُس دَپان، یہِ گژھِ پرٛٮ۪تھ کٲنٛسہِ آسُن یہِ حُب اَمہِ کُن، خاص کر نوجوانَن۔ کیٛازِ یِہوٚے چھِ یہِ کٲشِر زبانٕے چھِ سٲنۍ، یۄس زَن ماجہِ زٮ۪و چھِ۔ اگر یہِ رٕژھرن یی، سون وجوٗد چھُ۔ بِلکُل۔ اگر یہِ رٕژھرن یی نہٕ، تہٕ سون وجوٗد چھُ وارٕ وارٕ، وارٕ وارٕ ختم گژھان۔ بِلکُل۔ حالانکہِ وٕنکیٚنَس چھُ یہِ ڈِکلاین، بِلکُل۔ واریاہ ڈِکلاین چھُ، مگر اَمہِ خٲطرٕ چھِ واریاہ کوٗشِش کَرٕنۍ محنت چھِ کَرٕنۍ بیٚیہِ۔ واریاہ کوٗشِش کَرنٕچ ضوٚرَتھ، تیٚلی مہرا ہیٚکہِ یہِ برونٛٹھ۔ بہٕ چھُس تۄہہِ ایپرِشیٹ کَران، سٮ۪ٹھاہ شُکُر گُزار تُہُنٛد کہِ تُہۍ چھِو یہِ بیڑا تُلمُت اَمیُک، تہٕ مےٚ چھُ باسان بھگوان کَرِ تۄہہِ کامیاب اَمہِ خٲطرٕ۔ شُکریہ۔ تہٕ بھگوان دی تۄہہِ واریاہ اَمہِ خٲطرٕ، یہِ ہسا یہِ طاقت، ہمت۔ بس مہرا، تُہُنٛد آشیٖرواد مہرا گژھِ آسُن۔ مہرا، أسۍ چھِ گُلۍ گٔنڈِتھ بیٚیہِ اَکہِ لَٹہِ تۄہہِ دھنیواد کران، شُکریہ کران زِ تۄہہِ کوٚروٕ آز ٹایم سانہِ ییٚمہِ پروگرام خٲطرٕ۔ تُہُنٛد مہرا سٮ۪ٹھاہ سٮ۪ٹھاہ شُکریہ۔ اردو مہرا، شُکریہ مہرا، شُکریہ۔ تُہُنٛد تہِ شُکریہ سٮ۪ٹھاہ۔ ناظریٖن، تۄہہِ وٕچھوٕ چمن جی پنجوری۔ یِہُنٛد وَنُن مطلب چھُ پٔزی پٲٹھۍ یِم آیہِ آز تہِ پروگرام کٔرِتھ۔ وٕچھِو مطلب کیٛاہ چھُ، اگر أسۍ پروگرام کُنہِ جایہِ کران چھِ، کٲشُر سمیلن چھُ آسان، کٲشُر پروگرام چھُ آسان، أسۍ چھِ تَتہِ پَنٕنۍ کینٛہہ یِم، اگر یِمو لیوٗکھمُت چھُ کٲشُر، مگر پَتہٕ یُس تَتہِ کومٮ۪نٛٹ چھُ یِوان یا یُس تَتہِ کینٛہہ نفر چھِ آسان، تِم چھِ انگریزی پٲٹھۍ کَتھ کران۔ مطلب کٲشُر پروگرامَس منٛز تہٕ انگریزی لینٛگویج چھِ سارے بَڑٕ اَصٕل، لینٛگویج چھِ سارے ہیٚچھِنۍ، لینٛگویج أکِس نفرَس پَزِ سارے لینٛگویج ہیٚچھِنۍ، مگر گۄڈٕنٮ۪تھ چھِ پنٛنِس کٲشرِ زبٲنۍ وۄتھٕ بَو دِنۍ۔ تِکیٛازِ اگر أسۍ کُنہِ تہِ پروگرامَس منٛز گژھان چھِ، تَتھ پٔٹِکیوٗلَر تَتھ پروگرامَس منٛز اگر أسۍ سٲری کٲشِر پٲٹھی کَتھ کَرو، چاہے لیکچرٕے کَرو، چاہے سپیٖچ کَرو یا پانہٕ ؤنۍ، سُہ ٹایم تہِ بَچہِ اَسہِ، تَمہِ دۄہ تہِ ہیٚچھن سٲنۍ نٔوۍ پُے یُس چھُ، سُہ تہِ ہیٚچھِ تَمہِ سۭتۍ۔ اچھا ناظریٖن، ٲسِن اِجازت، بیٚیِس آتھوارِ دۄہ میلو بیٚیِس کٲنٛسہِ مہمانَس سۭتۍ۔ توٚتام نمسکار۔